اسلام علیکم، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، سانہِ کٔشیٖر منٛز چھُ وۄنۍ بے حیٲیی واریاہ عام۔ دوستو، سُہ چھُنہٕ کانٛہہ دۄہ سانہِ کٔشیٖر منٛز ییٚلہِ زَن کانٛہہ نتہٕ کانٛہہ بے شرمی ہُنٛد واقعہٕ یی پیش۔ دوستو، تِم واقعہٕ بوٗزِتھ چھُ اِنسان سُنٛد روح گژھان ختم۔ دوستو، آز تہِ آو اکھ واقعہٕ سانہِ کٔشیٖر منٛز یِتھُے پیش۔ دوستو، گۄڈٕ اگر نہٕ تُہۍ میٲنۍ چینل سبسکرایب چھِو کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو بۄن کَن سبسکرایب۔ اگر تُہۍ فیس بُکَس پٮ۪ٹھ چھِو وٕچھان تیٚلہِ کٔرِو پٮ۪ٹھ کَنۍ فالو۔ دوستو، بیٚیہِ وٕچھ زیو ویٖڈیو سورُے۔ دوستو، یُس زَن تُہۍ نِوٕز چھُو سِکریٖنَس پٮ۪ٹھ وٕچھان، دوستو، یہِ چھِ بڈگام ڈِسٹرک کِس أکِس ایریِہِچ اکھ نفر، ییٚمِس زَن ناو چھُ اوسمُت غلام رسول شیخ۔ تٔمۍ چھُ اکھ ایف آی آر کوٚرمُت لانچ۔ دوستو، تٔمۍ چھُ ووٚنمُت میٲنۍ کوٗر، ییٚمہِ سٕنٛز زَن ایج چھِ 19 ؤرِش، ییٚمہِ سٕنٛز زَن ناو چھُنہٕ تٔمۍ ووٚنمُت کینٛہہ، تٔمِس سۭتۍ چھُ آمُت غلط کرنہٕ، تٔمِس چھُ آمُت ریپ کرنہٕ، تٔمِس چھُ أکۍ لڑکن کوٚرمُت ریپ، ییٚمہِ سٕنٛز زَن ناو چھُ تٔمۍ ووٚنمُت مُبشر احمد وانی۔ دوستو، پُلیٖسن چھُ تٔمِس کورِ ہُنٛد میڈِکل چیک اپ کوٚرمُت۔ دوستو، تَتہِ چھُ یہِ پرٛوٗ گوٚمُت کہِ تٔمِس لڑکی سۭتۍ چھُ آمُت غلط کرنہٕ۔ دوستو، پُلیٖسن چھُ وۄنۍ کوٚرمُت سُہ نفر اریسٹ۔ دوستو، ییٚمہِ سٕنٛز زَن فوٹو تُہۍ سِکریٖنَس پٮ۪ٹھ چھُو وٕچھان، دوستو، أمِس سۭتۍ گژھِ یُن سخت سخت سزا دِنہٕ۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اتھ بارس منٛز سوٗزِو تُہۍ کومینٹ سیکشنس منٛز۔ امید چھےٚ تۄہہِ ویڈیو پسنٛد آمُت۔ یہِ ویڈیو کٔرِو زیادٕ سے زیادٕ شیر باقٕے دوستو۔ یتھ ویڈیوس منٛز گوٚو یُتُے، دِی اِجازت۔ اللہ حافظ۔